نہ حظ، اِموشنل بلیک میل کران لُکن۔ مگر أسۍ چھِ، رۄب کٔرِن رحم، کمزور، اَسہِ چھُنہٕ سمجھ تران۔ زبردست اِموشنل حظ، جذبٲتی واز زبردست۔ لُکھ چھِ واریاہ زیادٕ مُتٲثِر گژھان، لیکن سُہ چھُ دھوکہٕ آسان۔ تٔمِس چھُ مولوی صٲبس تہِ پانس سُہ دھوکہٕ تہٕ لُکن گوٚو أتھۍ سۭتۍ۔ أسۍ کٕمو چیٖزو سۭتۍ چھِ گژھان مُتٲثِر؟ أسۍ کیٛازِ مُتٲثِر گژھان یِمو چیٖزو سۭتۍ؟ تِکیٛازِ بُنیٲدی طور چھُنہٕ اَسہِ آسان قرآنِ حکیٖم پوٚرمُت سیوٚد۔ یِہوٚے چھِ واضح کَتھ۔ اَسہِ چھُنہٕ آسان قرآنِ حکیٖمَس سۭتۍ تعلُق مضبوٗط زٕہٕنۍ۔ أسۍ چھِ بعض اوقات دِوان خٲر خٲہی ہٕنٛز دعوت، واریاہ خٲر خٲہی ہٕنٛز دعوت۔ اَسہِ چھِ واریاہ سوشل ایولز نظرِ یِوان سوسایٹی اندر، چھِ تہِ واریاہ سوشل ایولز۔ شراب چھُ، رۄب کٔرِن رحم، بے حیٲیی، بے شرمی چھِ، واریاہ بدعات خرافات چھِ، زار چھُ، یِم زن سٲنۍ نوجوان چھِ تباہ تہٕ برباد کٔرمٕتۍ۔ واریاہ واریاہ کمزوری، واریاہ زیادٕ بُرٲیی چھِ سماجس اندر نظرِ یِوان۔ یِمن چھُ تدارُک کرُن ضروٗری، اتھ چھُ اپرِشیٹ کرُن یُس تہِ یِمن مُتعلق کتھ۔